پروگرام ہمسفر بوزن وٲلۍ کٔرتن سانہِ طرفہٕ سلام قبول۔ تۄہہِ سارنٕے چھِ خبر زِ أسۍ چھِ یتھ پروگرامس منٛز ہمسفر میریج کاؤنسلنگ سیل کاکسرائے سرینگرٕچہِ کارکردگی متعلق کتھ کران امہِ کِس چیئرمین جناب فیاض احمد ضرور صٲبس سۭتۍ، تہٕ سۭتی چھِ أسۍ تِمن نۄقطن پٮ۪ٹھ تہِ کتھ کران یِم زن أسۍ سماجس منٛز پالان چھِ یا تِمن رٮ۪واجن پٮ۪ٹھ یِم زن انسان سٕنٛدۍ دُشمنٕے بنیمٕتۍ چھِ۔ أسۍ چھِ کینٛہہ تِم رٮ۪واج ییٚتہِ پالان یِمو سۭتۍ پتہٕ نکاح کرُن سٮ۪ٹھاہ مُشکِل بنان چھُ۔ سُہ زن گوٚو ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ پننِس سماجس منٛز زِ کوٗتاہ دہیج گژھِ آسُن ییٚمہِ ساتہٕ أکِس کورِ أسۍ نکاح کرناونٕچ کوٗشش کران چھِ، یا تمہِ پتہٕ وازوانن پٮ۪ٹھ یُس أسۍ پونٛسہٕ ٹوٗنٛک خرٕچ کران چھِ، یا بٔڑۍ دۄہ یِم زن یِوان چھِ، تمہِ ساتہٕ ییٚمہِ ساتہٕ اکھ أکِس سلامہِ گژھو، خٲر خبر پرٛژھنہِ گژھو، تمہِ ساتہٕ کوٗتاہ فضوٗل پونٛسہٕ چھِ أسۍ خرٕچ کران۔ تہٕ یہِ چھُ اکھ وۄنۍ اکھ رٮ۪واج اکھ بنیومُت، یُس زن واریاہس حدس تام یتھ زن واریاہو تنظیٖمو تہِ، عام لُکو تہِ مذمت کٔر۔ تہٕ جناب فیاض احمد ضرور صٲب تہِ چھِ کوٗشش کران زِ امہِ ہمسفر میریج کاؤنسلنگ سیلہِ سۭتۍ یِم زن نکاح سپدان چھِ، تِم چھِ بغیر کُنہِ اِسراف سپدان تہٕ کانٛہہ جہیزُک لین دین چھُنہٕ تتھ منٛز آسان۔ تہٕ ماشاء اللہ یِمن چھِ واریاہ کامیٲبی تہِ میلیمٕژ۔ فیاض احمد ضرور صٲب چھِ وٕنکیٚنَس سٲنِس سٹوڈیوَس منٛز تشریٖف تھٲوِتھ۔ بیٚیہِ چھِ زٕ مہمان تہِ اَسہِ سۭتۍ آز پننِس سٹوڈیوَس منٛز، تِم کَروکھ اِنٹرڈیوٗس، تِم میلناووکھ تۄہہِ سۭتۍ پتہٕ پہن۔ گۄڈٕنیتھ کَرو جناب فیاض احمد ضرور صٲبَس سۭتۍ کَتھ۔ ضرور صٲب، خٲر مقدم پروگرامَس منٛز۔ شُکریہ رشیٖد نظامی صٲب۔ مےٚ ؤنۍتو، یِم زَن رجسٹریشن اَتہِ گژھان چھِ تُہٕنٛدِس اَتھ دفترَس پٮ۪ٹھ، ہمسفر میریج کاؤنسلنگ سیل ہٕنٛدِس دفترَس پٮ۪ٹھ، تہٕ کۭژاہ رجسٹریشن آسان آز تام گٔمژٕ، خانٛدر کۭتیاہ سپدے، تہٕ بیٚیہِ فیٖڈ بیک کیٛاہ چھُ عام لُکَن ہُنٛد؟ نحمدہ و نصلی علی رسولہ الکریم، اما بعد۔ لُکن ہُنٛد رُجحان چھُ الحمدللہ واریاہ بڑان اتھ منٛز کہِ نکاح یا خانٛدر پننٮ۪ن اولادن ہٕنٛدۍ یِم پزن اسہِ سادگی سان کرٕنۍ، کیازِ یُس تِمن وۄنۍ تجرُبہٕ سۭتۍ ثابت گوٚو کہِ یِم خانٛدر تِمو کٔرۍ آز تام، تمہِ سۭتۍ کم نۄقصانات پیٚیہِ تِمن تُلٕنۍ، کم سختی پیٚیہِ تِمن تُلٕنۍ، اور تتھ منٛز کۭتیاہ گۄناہ تہِ گٔے۔ سُہ ییٚمہِ ساتہٕ تِمن وۄنۍ یہِ پہلو برونٛٹھ کُن آو یُس ہمسفر پیش کران چھُ، تِمو ییٚمہِ ساتہٕ اتھ فرق کٔر، تِمو دوٚپ، نہ، اَسہِ چھُ واقعی پتھ کُن واریاہ غلط گوٚمُت، وۄنۍ کرو أسۍ اصلاح اتھ منٛز۔ تہٕ اس لیے چھُ الحمدللہ رجسٹریشن تہِ چھِ واریاہ گژھان، گٔے تہِ، اور پرٛٮ۪تھ دۄہ چھِ نَیہِ نَیہِ رجسٹریشنہٕ گژھان۔ امہِ ذٔریعہٕ نکاح تہٕ خانٛدر سادگی سان، بغیر کانٛہہ بُرٕ رسم، بغیر ناجٲیز لین دین، بغیر کانٛہہ ڈاوری یا جہیز، تہٕ تِہُنٛد تعداد چھُ الحمدللہ واریاہ زیادٕ گوٚمُت حظ۔ اور نَیہِ نَیہِ چھےٚ گژھان حظ۔ سُہ چھُ لگ بگ کانٛہہ ہفتہٕ چھُنہٕ آسان یَتھ ہفتَس منٛز نہٕ اَمہِ ذٔریعہٕ کانٛہہ نکاح، کانٛہہ خانٛدر گژھِ حظ سادگی سان تہٕ بیٚیہِ شریعت تہٕ سُنتہٕ کیو احکامو مُطابق حظ۔ بِلکُل۔ بلکہِ کرٕ بہٕ یہِ تہِ عرض حظ کہِ یہِ پروگرام یُتھُے ییٚمِچ رِکارڈِنٛگ سپدِ، ییٚمہِ پَتہٕ تہِ چھُ اَسہِ آز نکاح مجلس اکھ حظ، اچھا۔ یَتھ منٛز لڑکہٕ ڈاکٹر چھُ حظ اور سُہ چھُ دہلی ہُنٛد روزن وول۔ اور لڑکی یۄس چھِ، سۄ چھِ ییٚتی کٔشیٖرِ ہٕنٛز حظ۔ اور سُہ تہِ چھُ یِتھَے پٲٹھۍ بَڑٕ سادگی سان، تَتھ منٛز چھُنہٕ کانٛہہ غلط رسم حظ، کانٛہہ ناجٲیز لین دین چھُنہٕ تَتھ منٛز حظ۔ اور تَتھ منٛز چھِ اِنشاء اللہ شرکت کَرٕنۍ حظ، سُہ چھُ اِنشاء اللہ مے سُہ نکاح پَرناوُن حظ۔ تہٕ یِتھَے پٲٹھۍ پٔتمِس ہفتَس منٛز تہِ گٔے نکاح اَمہِ ذٔریعہٕ حظ، یَتھ منٛز یِمَن اَمہِ سۭتۍ نفع ووت، یِم زَن اَمہِ کٮ۪ن بینِفِشریٖز چھِ حظ، تِم چھِ پَتہٕ وٕچھان کہِ اَمہِ سۭتۍ کوٗتاہ نفع چھُ، صرف گَرنٕے یوتَن نہٕ کینٛہہ، بلکہِ پوٗرٕ یَتھ سانہِ سوسایٹی معاشرَس کوٗتاہ چھُ نفع اَمہِ سۭتۍ واتان۔ تِم چھِ پَتہٕ یہِ پیغام تہٕ میسیج باقیَن تہِ دِوان۔ تِم چھِ کَران حظ تِمَن اَمہِ خٲطرٕ تیار حظ کہِ تُہۍ تہِ اَپنٲیِو سا یِہوٚے طریٖقہٕ۔ اَتھ منٛز چھُ سٮ۪ٹھاہ راحت تہٕ آرام گَرَن خٲطرٕ تہِ، پوٗرٕ سماجَس خٲطرٕ تہِ۔ بِلکُل صحیح، فیاض احمد ضرور صٲب، صحیح فرموو تۄہہِ۔ حالانکہِ یِم کَتھٕ چھِ أسۍ مُختٔلِف پنٛنٮ۪ن پروگرامَن منٛز کَران، تہٕ یِتھ کٔنۍ مےٚ گۄڈَے عرض کوٚر زِ آز چھِ زٕ مہمان سٲنِس پروگرامَس منٛز۔ یِم چھِ مُشتاق احمد صٲب، یِم زَن لیکچرر چھِ برنال سکوٗل، تہٕ بیٚیہِ چھِ ڈاکٹر سبیٖنہ جی، سبیٖنہ بشیٖر، یِم چھِ Assistant Professor Botany, Islamia College of Science and Commerce Srinagar. تۄہہِ دۄنوٕنی ہُنٛد خٲر مقدم پروگرامَس منٛز۔ تہٕ مُشتاق صٲبَن تہٕ سبیٖنہ جی چھُ پانہٕ ؤنۍ نکاح کوٚرمُت ہمسفر میریج کاؤنسلنگ سیلہِ ہٕنٛدِ ذٔریعہٕ۔ مُشتاق صٲبَس پرٛژھو گۄڈٕ، مُشتاق صٲب، کیٛاہ زٲنِتھ کٔرِوکھ تۄہہِ یِم کانٹیکٹ یا کیٛاہ زٲنِتھ سوٗنٛچوٕ تۄہہِ زِ أسۍ کَرو یِمَن سۭتۍ کَتھ؟ السلام علیکم۔ وعلیکم السلام۔ مےٚ حظ اوس ہمیشہِ، مطلب، ییٚمہِ وِزِ تہِ ذہن بنیو خانٛدرُک یا تَمہِ برونٛٹھ تہِ اوس ہمیشہِ مےٚ یاد کہِ مےٚ، اگر بہٕ خانٛدر اِنشاء اللہ رۄبَن آسہِ یوٚژھمُت تہٕ بہٕ کَرٕ ہا یہِ سادگی سان۔ تہٕ سادگی اِن the sense کہِ سُنتَن، نبی پاک صلی اللہ علیہ وسلم یِمو تہِ یِتھ کٔنۍ تہِ ووٚنمُت چھُ، سادگی سان خانٛدر کَرُن، تِتھَے کٔنۍ اوس مےٚ ہمیشہِ اِنٹرنلی اوس ہمیشہِ اوسُس بہٕ رۄبَس منٛگان۔ بہٕ چھُس خۄداے سُنٛد کوٗتاہ شُکُر گُزار کہِ تٔمۍ تھوٚو اَسہِ یَتھ کٔشیٖرِ منٛز اَکھ پلیٹ فارما، ییٚمہِ ہمسفر میریج بیوٗرو تھرٛوٗ گوٚو یہِ پاسِبل۔ ادروایز اِنسان سونٛچہِ ہا تہِ، مگر پلیٹ فارما اوس نہٕ میلان کینٛہہ۔ خۄداے سُنٛد چھُ شُکُر کہِ میون خانٛدر گوٚو اَمی ہمسفر میریج بیوٗرو تھرٛوٗ۔ اِنشاء اللہ آیندٕ تہِ آسہِ میٲنۍ لایف سکسیسفل۔ ڈاکٹر سبیٖنہ بشیٖر جی، تُہُنٛد کیٛاہ خیال چھُ؟ تۄہہِ کیٛاہ اوسوٕ ماینڈس منٛز، تۄہہِ کیٛاہ اوسوٕ ذہنس منٛز؟ بسم اللہ الرحمن الرحیم۔ محترم فیاض صٲب، رشید نظامی صٲب، أسۍ چھِ تُہُنٛد شُکُر گُزار کہِ تۄہہِ بُلٲوِو أسۍ یَتھ پروگرامَس منٛز تہٕ اَسہِ میلیو موقعہٕ پَنٕنۍ خیالات اظہار کرنٕکۍ۔ میریج ہمسفر سیل، یِہُنٛد یہِ پروگرام یُس چھُ سادٕ نکاح، اَتھ پلیٹ فارمَس تحت گۄڈٕنیتھٕے یُتھُے، مطلب، بالغ چھُ اِنسان گژھان، تَنہٕ پٮ۪ٹھَے میٛٲنۍ وٲلِد صٲبَن تِمو دوٚپ، أسۍ کَرو نکاح پنٛنٮ۪ن اولادَن ہُنٛد سادگی سان۔ پوٚتُس توٚر اَسہِ سمجھ کہِ ییٚتہِ چھُ میریج ہمسفر سیل، یِم اَتھ بالکل چھِ أتھۍ سۭتۍ، یِم چھِ سادٕ نکاح کران۔ اَسہِ کوٚر یِمن کُن رُجحان کہِ پوٚتُس کٔر اَسہِ رجسٹریشن گۄڈٕ۔ ذہنی طور ٲسۍ أسۍ گۄڈٕ پانہٕ مطمئن کہِ أسۍ کرہو سادٕ نکاح، تو اس لیے میلیو اَسہِ یہِ پلیٹ فارم۔ أسۍ چھِ یِہُنٛد شُکُر گُزار۔ اَسہِ کوٚر پوٚتُس یِہنٛدسٕے پروگرامس تحت سادٕ نکاح، یُس بالکل اصل پٲٹھۍ انجام آو۔ کوٗتاہ کال گوٚو تۄہہِ نکاح کٔرمٕتِس؟ سون نکاح سپدیو 10 سپٹمبر۔ تَمہِ برونٛہہ اوس اَسہِ گۄڈٕ، ییٚمہِ ساتہٕ گۄڈٕنیتھٕے رِشتہٕ گوٚو طے، سُہ اوس 10 اپریل 2011، 10 سپٹمبر گوٚو نکاح سون۔ تہٕ مشتاق صٲب، تۄہہِ پرٛژھٕ ہا بہٕ، پتہٕ کیٛاہ روٗد تُہنٛدٮ۪ن انٛگ ٲشناون ہُنٛد، ییٚمہِ ساتہٕ أسۍ وٕنکیٚنس پننِس سماجس کُن نظر تراوان چھِ، أسۍ چھِ وٕچھان زِ ٲشناو دٲری، دُنیا دٲری، اِسراف، لین دین، یہِ چھُ وٕنکیٚنس واریاہ غلبہٕ چھُ أمۍ سُنٛد حض۔ صحیح چھُ۔ تہٕ ییٚمہِ ساتہٕ تۄہہِ وۄنۍ اپنووٕ یہِ اکھ وتھ، اکھ خاص وتھ اکھ ہمسفر میریج کاونسلنگ سیل ہٕنٛدِ طرفہٕ، تہٕ یِم زن گرِکۍ چھِ پنٕنۍ تۄہہِ اکھ پیرنٹس پنٕنۍ، تہٕ تمہِ پتہٕ یِم زن انٛگ ٲشناو چھِ، تِہُنٛد کیٛاہ خیال اوس؟ گۄڈٕنیتھٕے وَنہٕ بہٕ پنٕنٮ۪ن پیرنٹن ہُنٛد، تِمن اوس آلریڈی ذہن مےٚ برونٛٹھٕے کہِ یُس ہسا یہِ کرو أسۍ خانٛدر، یہِ گژھِ آسُن سادگی سان۔ تہٕ تِموٕے کوٚر یہِ اپروچ، میون بوٚڑ برٛدر اوس، برادر، تِموٕے کوٚر ہمسفر، مطلب، میریج بیوٗروَس کُن رجوٗع، تَتی کٔرٕکھ رجسٹریشن۔ تہٕ الحمدللہ، یہِ چھُ مےٚ خۄش قسمتی کہِ میٲنۍ آلریڈی گرِکٮ۪ن ہُنٛد تہِ ذہن چھُ یہِ سادگی سان اوس یہِ تِہُنٛد۔ تہٕ الحمدللہ پتہٕ بنیو پانے ہمسفر میریج بیوٗرو پلیٹ فارم پلس۔ تہٕ روٗد زِ سوال کہِ میانٮ۪ن ٲشناون ہُنٛد، مےٚ چھُ سٲنِس خاندانس منٛز مےٚ باسان چھُ، یہِ چھُ گۄڈٕنیُک اکھ سُہ خانٛدر یُس الحمدللہ رۄبن دیُت اتھ تشکیٖل سادگی سان، سۄنتن نِصابن کوٚر یہِ سورُے۔ دوٚیِم، میٲنۍ یِم دوست ٲسۍ، تِم گٔژھۍ کٲفی ٲشناو تہِ سٮ۪ٹھاہ خۄش گٔے تِم۔ تہٕ ڈاکٹر سبیٖنہ بشیٖر جی، تُہنٛدٮ۪ن ٲشناون ہُنٛد، تُہنٛدٮ۪ن گرِکٮ۪ن ہُنٛد کیٛاہ خیال اوس؟ یوٚتام میون گرِکٮ۪ن ہُنٛد فیملی سوال چھُ، أسۍ حض ٲسۍ گۄڈٕ پٮ۪ٹھَے تیار کہِ أسۍ کَرہو سادگی سان نکاح۔ پوٚتُس یُتھُے یہِ نکاح گوٚو، یِتھ پٲٹھۍ مشتاق صٲبَن فرموو، سٲنِس فیملی منٛز تہِ یا سٲنِس ڈایناسٹی منٛز تہِ اوس یہِ گۄڈٕنیُک نکاح یُس بالکل سادگی سان گوٚو۔ تہٕ یہِ نکاح وٕچھِتھ گٔے سٲنۍ ہمساے، سٲنۍ ٲشناو، میٲنۍ فرٛٮ۪نٛڈٕس، تِم گٔے تیٖتیٛاہ اِمپرٛٮ۪س کہِ تِمو دوٚپ، یہِ کوٗتاہ صحیح طریٖقہٕ چھُ، یہِ کوٗتاہ رُت طریٖقہٕ چھُ، اللہ تعالیٰ دِیِن توفیٖق سارنٕے یِتھَے پٲٹھۍ نکاح کرنُک۔ کیٛازِکہِ اَتھ نکاحَس منٛز نہ کانٛہہ رسم، نہ رِواج، نہ بِدعت، نہ کانٛہہ ڈاوری، بالکل سِمپٕل نکاح، سکوٗن سان نکاح، بابرکت نکاح۔ یُس زن یہِ تُہُنٛد پیئر بنوو ہمسفر میریج کاونسلنگ سیل، تُہۍ چھِو پیشہٕ کِنۍ اسسٹنٹ پروفیسر تہٕ یِم چھِ لیکچرر، تہٕ یہِ میُل کرنوو ہمسفر میریج کاونسلنگ سیل، تُہۍ ٲسِو نہٕ پانہٕ ؤنۍ اکھ أکِس زانان؟ نہ حض، بالکل ٲسۍ نہٕ أسۍ زانان۔ یہِ ٲس آلریڈی سٲنۍ رجسٹریشن تتہِ گٔمٕتۍ۔ پوٚتُس چھِ تمہِ پتہٕ پیرنٹس وٕچھان، یِم ہمسفر، یِم چھِ رہبری کران، یِم چھِ ونان کیٛاہ چھُ رِشتہٕ، کیٛاہ چھُ ضوٚرتھ۔ بالکل ٲسۍ نہٕ أسۍ زانان پانہٕ ؤنۍ کِہیٖنۍ۔ یہِ چھُنہٕ پرسن ٹُو پرسن آسان کِہیٖنۍ، بالکل ارینجڈ میریج چھےٚ یہِ آسان۔ مشتاق صٲب، ویٹھۍ پوٗٹھۍ پٲٹھۍ اگر أسۍ فٲیدٕ وٕچھو، تۄہہِ کوٚروٕ وۄنۍ خانٛدر، ماشاء اللہ، وۄنۍ گٔے کینٛہہ رٮ۪تھ تہِ تَنہٕ، تۄہہِ کیٛاہ باسان، فٲیدٕ کیٛاہ چھُ؟ فٲیدٕ آو یِتھَے کٔنۍ کہِ یُتھُے یہِ ہمسفر میریج تھرٛوٗ گٔے یہِ کَتھ، مطلب، یہِ خانٛدر گوٚو وِدِن نو ٹایم۔ ادروایز اگر تُہۍ وٕچھِو کانٛہہ تہِ خانٛدر، تِم چھِ ؤری وادَن سوٚمبراوان کیٛاہ تام واشنگ مِشیٖن، یِم باقٕے یِم چیٖز، سۄن وۄن، یہِ گوٚو وِدِن نو ٹایم۔ یہِ گوٚو اَسہِ فیملی ٹُو فیملی گوٚو یہِ رِشتہٕ وِدِن اے ویٖک اونلی۔ مطلب، یُتھُے، مطلب، یَتھ گرس تہِ آیہِ برابری، ہُتھ گرس تہِ آیہِ برابری، کانٛہہ چیٖز آو نہٕ منٛزٕ۔ مےٚ باسان، سہوٗلیتن گوٚو وِدِن نو ٹایم گوٚو یہِ ارینج۔ بوجا ووجا آو نہٕ، الحمدللہ، رۄب سُنٛد شُکُر کہِ یہِ خانٛدر گوٚو سادگی سان۔ سبیٖنہ جی۔ یوٚتام تُہۍ فٲیدٕ چھِو دَپان اَتھ نِکاحَس، مین مقصد یُس اوس، یہِ نِکاح گوٚژھ بالکل سُنت حساب سادگی سان گژھُن۔ سُہ فٲیدٕ حض آو سورُے اَتھ منٛز۔ نہ اوس اَتھ منٛز کانٛہہ ڈاوری ہُنٛد کنسپٹ، نہ اوس اَتھ منٛز کینٛہہ رسم نہ رِواج، سُہ سورُے فٲیدٕ آو اَتھ منٛز۔ مطلب، الحمدللہ، اللہ تعالیٰ ہن دیُت توفیٖق اور رہبری ہمسفر میریج کاونسلنگ سیل، یِہُنٛد بالکل شُکُر گُزار چھِ أسۍ، ییٚمہِ سۭتۍ سوسایٹی منٛز انشاءاللہ، انشاءاللہ چینج یِوان تہِ چھِ، آیَن تہِ یی۔ بیٚیہِ چھِ سٲری لوٗکھ گژھان اَمہِ سۭتۍ اِمپرٛٮ۪س کہِ سادگی سان نِکاح چھِ تِم لوٗکھ تہِ کران یِم اِوٕن ایفٲرڈ ہٮ۪کن کٔرِتھ ڈاوری، یِم رسم رِواج ہٮ۪کن کٔرِتھ، مگر یہِ چھُ اکھ مثال بنان سوسایٹی منٛز کہِ تِم لوٗکھ تہِ چھِ برونٛٹھ یِوان، ییٚلہِ ہمسفر میریج کاونسلنگ سیل یِہُنٛد پلیٹ فارم چھُ، یِم چھِ رہبری کران، سُہ فٲیدٕ حظ چھُ اتھ منٛز مین، رسم رواج چھِنہٕ گژھان کِہیٖنۍ۔ بِلکُل صحیح کتھ چھِ۔ بیٚیہِ چھُ یہِ سانہِ خٲطرٕ حوصلہٕ افزٲیی ہٕنٛز کتھ زِ آز آیوٕ تُہۍ سٲنِس سٹوڈیوَس منٛز، براہ راست کٔروٕ تۄہہِ عام لوٗکن سۭتۍ ییٚمہِ پروگرام کہِ حوالہٕ کتھ۔ تہٕ مشتاق صٲب، یُس زن أسۍ اکثر سالُک اہتمام کران چھِ، تۄہہِ ما کوٚروٕ پتہٕ وازوانُک اہتمام؟ اَسہِ کوٚر سِمپل، اَسہِ اوس گرِ تھوٚومُت کم زیادٕ ٲسۍ، مگر تَتھ منٛز ٲسۍ زٕ ژور سِنۍ ٹوٹل۔ تہٕ دعوت ٲس کٔرمٕژ اَسہِ پنٕنۍ، مطلب، بَڑٕ شارٹ کوٚر اَسہِ یہِ ولیٖمہ یِتھ کٔنۍ کران چھِ، سُنتن حسابن اوس رۄبن اَسہِ یوٚژھمُت، مگر سُہ تہِ گوٚو واریاہ سادگی سان۔ تَتھ ٲسۍ واریاہ پنٕنۍ مےٚ دوس قریٖبی آمٕتۍ، بیٚیہِ یِم قریٖبی قریٖبی رشتہٕ دار، تِم ٲسۍ اَسہِ بُلٲومٕتۍ تَمہِ دۄہ۔ بیٚیہِ اِوٕن یِہِنٛدِ طرفہٕ تہِ ٲسۍ آمٕتۍ اَسہِ دعوتَس منٛز بُلاونہٕ۔ تہٕ اکھ خاص کتھ فرمٲو سبیٖنا جی، سُہ گوٚو یہِ، دوٚپُن، یِم ہسا عام لوٗکھ، یِمن رۄبن استطاعت تہِ دیُتمُت آسان چھُ، یِم زن خرٕچ ہٮ۪کن واریاہ تہِ کٔرِتھ، مگر تِم تہِ چھِ وۄنۍ کوٗشِش کران زِ أسۍ کرہو بغیر کُنہِ اسراف، سادگی سان تہٕ شریعت کِس دٲیرس منٛز روٗزِتھ خانٛدر۔ تہٕ یہِ چھِ بڑٕ اصل کتھ حظ۔ تہٕ اگر عام لوٗکن سۭتۍ چھِ وٕنکیٚن تُہۍ حظ مُخٲطِب، تُہنٛز کیٛاہ میسیج آسہِ دۄنوٕنی ہٕنٛز؟ گۄڈٕنیتھ مشتاق صٲب، تُہنٛز۔ اگر اَسہِ رۄبن چھےٚ دِژمٕژ اکھ صحیح وتھ خانٛدر کرنٕچ، سۄ چھےٚ یِہے سُنتن پٮ۪ٹھ پرُن۔ تَمہِ سۭتۍ چھُ سورُے، اِوٕن سُہ خاندان تہِ، یا اِوٕن بہٕ کرٕ گرچی کتھ گۄڈٕ، تٔمِس چھُ واریاہ فٲیدٕ یِوان۔ تِم کیازِ چھِنہٕ یِم کران؟ الحمدللہ، کٔشیٖرِ منٛز آو اکھ پلیٹ فارم، یہِ ہمسفر میریج بیوٗرو کاونسلنگ سیل چھےٚ۔ سٲری کیازِ چھِنہٕ اَمی تھرٛوٗ کران یہِ میریج؟ اَمہِ سۭتۍ چھُ، اگر تُہۍ وٕچھِو، سماجس منٛز چھُ آز کل اوٚوَر ایج تہِ واریاہ گٔمٕتۍ۔ It is because کہِ تُہۍ وٕچھِو، سٲری رسمو رِواجن چھِ تِم کیلکُلیٹ کران، ہُم چیٖز تھاوٕنۍ یِتھ، یِم چیٖز تھاوٕنۍ یِتھ، یِم چیٖز۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھِ لیٹ میریج گژھان۔ لُکھ کیٛازِ چھِنہٕ تیار وٕنہِ تہِ گژھان سٲری؟ اگر یہِ پروگرام تھرٛوٗ میسیج یِہوٚے کہِ تُہۍ گٔژھِو سٲری تیار کہِ سٲری کرن ہمسفر میریج تھرٛوٗ۔ اَمہِ سۭتۍ أسۍ سماجس منٛز یِم تہِ آز بِدعت چھِ کھڑا گٔمٕتۍ، تِمن دِمو أسۍ لرِ پھیُر۔ تہٕ اَتہِ نَس چھِ اَکھ کَتھ بَڑٕ ضروٗری اَہَم، یُس زَن عام دوست یِم زَن وٕنکیٚن پروگرام بوزان آسَن، کینٛہہ دوست آسَن تِم یِمو زَن آز گۄڈٕنِچ لَٹہِ یا دوٚیمہِ ترٛیٚیِمہِ لَٹہِ یہِ پروگرام بوٗزمُت آسہِ۔ یہِ چھُ وَنُن ضروٗری، تِکیٛازِ اکثر لُکَن گژھِ نہٕ یہِ غلط فہمی گژھٕنۍ زِ ہمسفر میریج کاونسلنگ سیل ما چھُ کانٛہہ رقم رَٹان خانٛدر کرناونہٕ خٲطرٕ تہٕ تَمہِ پَتہٕ چھِ تِم پَنُن اَکھ پونٛسہٕ بناونٕچ کوٗشِش کران۔ بِلکُل چھُنہٕ سۄ کَتھ کینٛہہ، بلکہِ معموٗلی کٔژَن تام پونٛسَن۔ فیاض صٲب، یُس زَن اَسہِ چھُ تھوٚومُت اَکھ طریٖقہٕ اَکھ، سُہ زَن وَنہو وٕنکیٚن أسۍ بیٚیہِ عام لُکَن زِ کِتھ کٔنۍ چھُ فارم بَرُن، کٔژ پونٛسہٕ چھِ تِمن دِنۍ پٮ۪وان حظ؟ اَتھ چھُ حظ 10 رۄپیَن چھُ فارم حظ۔ تَمہِ پَتہٕ چھُ فارم ییٚلہِ بٔرِتھ یی اورٕ واپَس، تَمہِ ساتہٕ چھِ رَٹان 400 رۄپیہِ، سُہ چھُ سٹیشنری چارج آسان حظ۔ اچھا۔ تَمہِ علاوٕ چھُنہٕ بیٚیہِ کٕہٕنۍ چیٖز، کٕہٕنۍ پونٛسہٕ چھُنہٕ یِوان بیٚیہِ رَٹنہٕ حظ، نہ چھُ کانٛہہ ڈِمانٛڈ آسان حظ۔ گوٚو گۄڈٕنیتھ چھُ صرف 10 رۄپیَن اکھ فارم اکھ، پتہٕ چھُ یہِ پوٗرٕ کٔرِتھ تۄہہِ واپس اَنُن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تُہۍ یہِ بٔرِو۔ تہٕ پتہٕ ووٚن فیاض صٲبن زِ صرف چھُ 400 رۄپیہِ سٹیشنری خرچہٕ، باقٕے چھُنہٕ کٕہٕنۍ تہِ خرچہٕ۔ تہٕ سبیٖنا جی، تُہنٛز میسیج کیٛاہ آسہِ؟ بہٕ حظ وَنہٕ یہِ میسیج، یُس میریج ہمسفر سیل، یُس یہِ پلیٹ فارم چھُ وٕنکیٚن، یہِ چھُ بالکل آسان تہٕ سادٕ نکاح خٲطرٕ۔ میون میسیج چھِ یِہے، یِم میٲنۍ برٛدرز اینڈ سسٹرز چھِ، یِم وٕنکیٚن میریج خٲطرٕ چھِ، یا تہِ چھِ تِم ژھانٛڈان یا چھُ تِمو ایپلاے کوٚرمُت۔ میٲنۍ میسیج چھِ یِہے کہِ اگر یہِ وَتھ ییٖژاہ سہل تہٕ آسان چھےٚ، یہِ چھِ ٹینشن فری تِہنٛدٮ۪ن پیرنٹسن خٲطرٕ تہِ، یا باقٕے یِم وٕنکیٚن میریج ہٕنٛز ایج چھِ، مگر تِم چھِ بالکل ڈاوری خٲطرٕ پریشان۔ اَتھ منٛز کۭتیٛاہ سِمپل کرٛایٹیٖریا چھِ، یہِ چھِ تیٖژاہ آسان وَتھ، تِمن چھُنہٕ کٕہٕنۍ پریشان گژھنٕچ ضروٗرت۔ بیٚیہِ یۄس یہِ وَتھ اَسہِ اپنٲو، اَتھ منٛز چھُ سکوٗن، بالکل اللہ تعالیٰ سٕنٛز رضا چھِ اَتھ منٛز، بیٚیہِ سُنت حساب چھُ یہِ سورُے نکاح گژھان۔ میٲنۍ میسیج چھِ یِہے کہِ تِم اپنٲوِن یہِ وَتھ، تِم کٔرِن ایپروچ میریج ہمسفر کاونسلنگ سیل، کیٛازِکہِ وٕنکیٚن چھُ یِہوے اکھ ادارٕ۔ مےٚ چھُ باسان پوٗرٕ انڈیا کیٛاہ، بہٕ دَپہٕ، مطلب، سٲنِس کشمیٖرس منٛز چھُ وٕنکیٚن زیادٕ یِہوے اکھ ادارٕ یُس آسان تہٕ سادٕ نکاح کرناوان چھُ۔ تِمن پزِ تِمن ایپروچ کرٕنۍ، تتہِ رجسٹریشن کرٕنۍ تہٕ آسان تہٕ سادٕ نکاح خٲطرٕ بالکل تیار روزُن۔ بالکل صحیح، بڑٕ اصل میسیج چھُ یہِ۔ تہٕ بیٚیہِ چھُ فیاض صٲب بیٛاکھ اکھ چیٖز اکھ، سُہ گوٚو یی، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ سادٕ انُمانہٕ، سادٕ حسابہٕ ییٚمہِ ساتہٕ أسۍ خانٛدر کرو، نکاح کرو، تَمہِ ساتہٕ چھُنہٕ اَسہِ زیادٕ موسمُک عمل دخل تہِ بُتھِ یِوان کینٛہہ۔ تُہۍ وٕچھِو، أسۍ چھِ وَنان اکثر، ہے، اَسہِ چھُ وۄنۍ ٹٮ۪نٛٹ لاگُن، اَسہِ چھُ وۄنۍ نیٚبرٕ کنہِ سَب دِنۍ، اَسہِ چھُ وۄنۍ واریاہَن لوٗکَن پرٛژھُن، وۄنۍ ہسا چھُ وٕنکیٚنَس وۄنۍ موسم خراب، وٕنکیٚنَس ہٮ۪کو نہٕ یہِ کٔرِتھ کینٛہہ، تہٕ پیوٚو 6 رٮ۪تَن خانٛدر یِتھَے کٔنۍ۔ بالکل صحیح، تِمو چیٖزو نِش چھُ اِنسان بچان حظ۔ یِم اَمہِ قٕسمٕچ پریشٲنی چھِ، تِم چھِنہٕ یَتھ منٛز بالکل کِہیٖنۍ آسان۔ یِتھ پٲٹھۍ یِم سٲنۍ مہمان تہِ وٕنہِ فرماوان ٲسۍ حظ، تہٕ اس لیے یِمو ساروی چیٖزو نِش بچنہٕ خٲطرٕ چھُ یِہوٚے چیٖز کہِ أسۍ اپناوو یِہوٚے سادٕ طریٖقہٕ، یُس زَن مسنوٗن تہِ چھُ شرعی احکامو مُطٲبِق اور برکت سۭتۍ بٔرِتھ چھُ۔ بالکل صحیح۔ تہٕ فیاض احمد ضروٗر صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، مُشتاق صٲب، ڈاکٹر سبیٖنہ جی، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ اوٚنوٕ تشریٖف یَتھ پروگرامَس منٛز تہٕ لوٗکَن سۭتۍ کٔروٕ کَتھ۔ وٕنکیٚنَس ہیوٚتُن ییٚمہِ پروگرامُک وق اَنٛد واتُن۔ تۄہہِ سارنٕے ہُنٛد شُکریہ، بوزَن والٮ۪ن ہٮ۪مو اِجازت۔ السلام علیکم۔ وعلیکم السلام۔